ییٚتہِ چھِ مےٚ ماسٹر عبدالعاد بٹ صٲب تہٕ یہِ ؤنۍ مےٚ یُس یہِ تۄہہِ مِشیٖن چھُو بٹ صٲب چَلان تہٕ اَمِکۍ کیٛاہ کیٛاہ فٲیدٕ چھِ تُہۍ کیٛاہ کیٛاہ چھُو ییٚتہِ کَران؟ أسۍ چھِ جِناب علی زیادٕ پَہَن گاسہٕ پیٖسان مطلب یِم تیٖر وٲلۍ شیٖر وٲلۍ کیونکہِ اَسہِ ٲس برونٛٹھ پرٛٲنۍ مِشیٖن سُہ چھِ نٮ۪بر کٔڑِتھ یہِ چھِ اَسہِ ماڈٲرٕن ڈِجِٹَل مِشیٖن أمِس ماسٹر عبدالعاد بٹ صٲب تہٕ یہِ ؤنۍ مےٚ یُس یہِ تۄہہِ مِشیٖن چھُو بٹ صٲب چَلان تہٕ اَمِکۍ کیٛاہ کیٛاہ فٲیدٕ چھِ تُہۍ کیٛاہ کیٛاہ چھُو ییٚتہِ کَران؟ أسۍ چھِ جِناب علی زیادٕ پَہَن گاسہٕ پیٖسان مطلب یِم تیٖر وٲلۍ شیٖر وٲلۍ کیونکہِ اَسہِ ٲس برونٛٹھ پرٛٲنۍ مِشیٖن سُہ چھِ نٮ۪بر کٔڑِتھ یہِ چھِ اَسہِ ماڈٲرٕن ڈِجِٹَل مِشیٖن أمِس یہِ چھِ واریاہ درٛوج تہِ مگر اَمہِ سۭتۍ چھُ آرام ییٖژاہ اگر زَن گاسہٕ واسہٕ کٲنٛسہِ آسہِ سُہ ہیٚکہِ یِتھَے پٲٹھۍ ٹرٛالی منٛز تہِ بٔرِتھ بیٚیہِ چھُ واریاہ نیران یہِ 3 mm 4 mm مطلب ژھوٚٹ یِم زَن قٔدیٖمی مِشیٖن آسان یِم دٔچھِ کھوٚوِتھ تَتہِ پٮ۪ٹھ چَلان آسہٕ تِمَن مِشیٖن آسہٕ کَڑان 15 mm 20 mm زیوٗر گاسہٕ چوٗنٛکہِ تیٖر والٮ۪ن ٲسۍ تِم تیٖر ژھٕنان زایہِ کٔرِتھ لِہٰذا کٔرِتھ پیوٚو اَسہِ کٲشِر پٲٹھۍ رۄپیہِ دَہ خرٕچ کَرنہِ اَسہِ دَپ نہ لُکَن گژھِ آرام واتُن تہٕ بیٚیہِ چھَنہٕ یہِ ٹٮ۪نشَن کہِ لُکَن چھُنہٕ کٲشِر بَرُن وَرنٕچ محنت چھَنہٕ کِہیٖنۍ اگر کانٛہہ ویٚژھِ یِتھَے پٲٹھۍ ہیٚکہِ سُہ بورٕ تہِ بٔرِتھ اگر کانٛہہ ویٚژھِ یِتھَے پٲٹھۍ ہیٚکہِ سُہ ٹرٛالی منٛز تہِ بٔرِتھ ٹرٛالی چھِ لاگٕنۍ مِشیٖن برونٛہہ کَنہِ گاسہٕ نیرِ تَتھ منٛز بِلکُل مٔہیٖر گاسہٕ گاسہٕ وغٲر کیٛاہ کیٛاہ چھُو تُہۍ ییٚتہِ گاسہٕ وغٲر چھِ أسۍ بیٚیہِ کَران کٲم مَرژٕوانٛگَن تہِ مِثال تہٕ چوٗنٛکہِ بیٚیہِ چھُ تَمِچ کٲم کَمٕے پَہَن اوٹ ووٹ مَکاے اوٹ مَکاے اوٹ کارخان تہِ اوس چَلان دانہِ اوس ییٚتہِ خاص کہِ دانہِ مِشیٖن اوس سُہ تُلہِ تھوٚدُے بیٚیہِ چھُ اِنشاء اللہ وۄنۍ وارٕ کارٕ ڈِجِٹَل اَنٕنۍ مَرژٕوانٛگَن پیٖس مِشیٖن تہِ اَسہِ نوٚو اِرادَس منٛز بیٚیہِ چھِ اَنٕنۍ دانہِ مِشیٖن تہِ ڈِجِٹَلٕے اَسہِ چوٗنٛکہِ سُہ چھُ قۭمتی زیادَے پَہَن تہٕ اِنشاء اللہ اَن قریٖب وقتَس منٛز آسہِ سُہ ییٚتہِ لٔگِتھ فِلحال چھُ وٕنکٮ۪نَس مَرژٕوانٛگَن پیٖسٕچ کٲم ییٚتہِ چَلان تہٕ گاسہٕ پیٖسٕچ تہٕ ٲخٕر کار کیٛاہ چھُ تُہٕنٛز پَبلِکَس منٛز یُس اٮ۪ڈجاینِنٛگ ایریا چھِ یَپٲرۍ یِمَن خٲطرٕ کیٛاہ مَسیج چھُ چوٗنٛکہِ تِمَن ٲس نہٕ وٕنہِ پَتہ کینٛہہ تِمَن ٲس پَتہ یُس یُس کہِ تۄہہِ وٕچھِو پانہٕ تہِ کٔرِتھ پرٛٲنۍ مِشیٖن تھٲومٕژ اَسہِ کٔڑِتھ تہٕ ییٚتہِ اوس جِناب ییٚتہِ بیٚیہِ تہِ ییٚتہِ مِشیٖن لٲگمٕژ سُہ چھُ 15 mm زیوٗٹھ کَڑان گاسہٕ اَسہِ پیٚیہِ اَنٕنۍ ہیوی مِشیٖن اَتھ چھِ 4 slots 4 blades تِم چھِ جِناب ییٚتہِ واریاہ مطلب کاسٹلی تہٕ یہِ چھِ کَران جِناب ییٚتہِ گاسہٕ بِلکُل 2 mm 3 mm گاسہٕ زیوٗٹھ بیٚیہِ اگر تیٚلہِ کانٛہہ گاسہٕ وول ویٚژھِ سُہ ہیٚکہِ ٹرٛالی منٛز یِتھَے پٲٹھۍ بٔرِتھ بَرنٕچ توالَتھ چھَس نہٕ کِہیٖنۍ جِناب ییٚلہِ بورٕ ہیٚکِس لٔگِتھ بَرنٕچ توالَتھ چھَنہٕ کِہیٖنۍ پرٛٮ۪تھ رنٛگَس منٛز واتہِ تِمَن آرام اور ریٹ چھِ اَسہِ تھٲومٕژ بِلکُل کٔلیٖل یُس زَن أسۍ اَمہِ برونٛٹھ ہٮ۪وان ٲسۍ سُے ریٹ تھٲو اَسہِ اَسہِ دوٚپ کَمٕے زینو رۄپیہِ دَہ مگر لوٗکَن گژھِ آرام واتُن تہٕ تُہٕنٛز لوکیشَن ؤنۍتو تُہۍ تۄہہِ کَتھ جایہِ چھُ یہِ مِشیٖن اَسہِ چھِ بۄن تابر جِناب ویلی نیشنَل ہاے وے یَس پٮ۪ٹھ ییٚمہِ ساتہٕ سرینگرٕ کَنۍ یِمو رایٹ سایڈ چھُ اَسہِ جِناب ویلی سورُے کار چھُ تہٕ تُہُنٛد کَنٹیکٹ نمبر کیٛاہ کَنٹیکٹ نمبر چھُ سون 9906346119 9906346119 چلو شُکریہ۔